السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ اَسہِ أکِس غمگیٖن واقعہس متعلق کتھ کرن وٲلۍ۔ تۄہہِ آسیو پتہ، یُس زن برزُلہ چھُ، تتہِ چھُ اکھ ہاسپٹل، یتھ زن چھِ ونان بون اینڈ جوینٹ ہاسپٹل۔ دوستو، تتہِ لوٚگ راتھ نار، پتہٕ کیٛاہ کیٛاہ گوٚو تتہِ، یعنی کانٛہہ جٲنی نۄقصان ما گوٚو؟ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ تتھ متعلق کتھ کرن وٲلۍ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، پتہٕ کرو أسۍ تتھ متعلق برونٛہہ کُن کتھ۔ دوستو، کہا جاتا ہے کہ وہاں شارٹ سرکٹ کی وجہ سے آگ لگ گئی۔ چونکہ تۄہہِ آسیو پتہ، تَمہِ وِزِ ٲسۍ تَتہِ واریاہ پیشنٹ تَتھ ہاسپٹلس منٛز، یَتھ منٛز وننہٕ چھُ یِوان، تِم کٔرِکھ جلدی نٮ۪بر، پتہٕ کٔرِکھ باقین ہاسپٹلن منٛز شفٹ۔ أڑۍ ٲسۍ تَتی سڑکو پٮ۪ٹھ۔ پتہٕ اوسُکھ سوشل میڈیاہس پٮ۪ٹھ یِمے پوسٹ ترٲومٕتۍ، اگر کانٛہہ برزُلہ لوکیلٹی منٛز چھُ روزان، سُہ یِیِن جلدی، سُہ کٔرِن یِمن ہیلپ۔ مگر یِم تَتہِ روزان ٲسۍ، تِم آیہِ جلدی، تِمو کوٚرُکھ یِمن ہیلپ وغیرہ۔ شُکُر چھُ خۄدایَس کُن، تَتہِ چھُنہٕ کانٛہہ جٲنی نۄقصان۔ مگر یُس یہِ ہاسپٹل چھُ، بون اینڈ جوینٹ ہاسپٹل، یُس برزُلہ اوس، یہِ چھُ پوٗرٕ دوٚزمُت، وننہٕ چھُ یِوان، یہِ چھُ گوٚمُت پوٗرٕ ختم۔ چونکہ تۄہہِ آسیو پتہ، یِم تہِ کشمیٖرس منٛز یِم تہِ ڈسٹرکٹ چھِ، سپوز کپوارہ، شوپیان، بارہمولہ وغیرہ، یہ سب وہی جاتے تھے اگر ان کو کچھ پرابلم ہوگی بون میں۔ فی الحال اوس دوستو مےٚ نِش یِژٕے اپڈیٹ، یہِ واتنوو مےٚ ساروِیو برونٛٹھ تۄہہِ تام۔ وۄنۍ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے گُزٲرِش، چینل تھٲیزیو سبسکرایب کٔرِتھ، بیل آیکن تہِ کٔرۍزیو پریس۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔